اُمید سان گٔے، دوٚپُکھ، شاید ما مانن طائفٕکۍ۔ اُمید ہٮ۪تھ گٔے، شاید ما مانن طائفٕکۍ۔ کیازِ؟ یِم مکٕکۍ مُشرِک ٲسۍ اکثر طائف گژھان۔ کیٛاہ کرنہٕ خٲطرٕ؟ دپان، ییٚلہِ مکس منٛز زیادٕ گرمی ٲس گژھان، یِم ٲسۍ یِمن گرمین ہٕنٛدٮ۪ن دۄہن منٛز کوٚت گژھان؟ طائف۔ طائف۔ کٲشِر پٲٹھۍ، أسۍ چھِ کٔشیٖرِ منٛز، اَتہِ چھُ آسان موسم ڈاوُن، ٹیمپریچر آسان کم، پتہٕ چھِ نیٚبرِم ٹوٗرِسٹ یِوان کوٚت؟ کٔشیٖرِ۔ دپان، أسۍ روزو یِمن جوٗن جُلایَس منٛز کتہِ؟ کٔشیٖرِ منٛز۔ یِہوٚے اوس یِمن سۭتۍ تہِ یِہوٚے معاملہٕ۔ مکٕکۍ مُشرِک ٲسۍ، سردار ٲسۍ، بٔڑۍ بٔڑۍ أمیٖر سردار، یِم ٲسۍ پتہٕ رٮ۪تہٕ کول گُزارنہٕ خٲطرٕ کوٚت گژھان؟ طائف۔ طائف۔ طائف گٔے، اَوٕ موٗجوٗب جناب محمد رسول اللہ صلی اللہ علیہ وسلم شاید ما اَنن ایمان تَتِکۍ لُکھ، مےٚ بَنہِ ہا اکھ جماعت، یِم مےٚ سپورٹ کران، یِم مےٚ مدد کران۔ اَتہِ اوس اکھ قبیٖل، قبیٖلس اوس ناو بنو ثقیف۔ بنو ثقیف کٮ۪ن ترٛٮ۪ن نفرن نِش گوٚو جناب محمد رسول اللہ۔ ترٛےٚ مُشرِک سردار ٲسۍ۔ أکِس اوس ناو عبد یا لیل، بیٚیِس اوس ناو حبیب، بیٚیِس اوس ناو مسعود۔ یِمن گوٚو دعوت دِنہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کوٚر اِنکار۔ اِنکار یوت کوٚرُکھ نہٕ کینٛہہ، یِمو کوٚر ٹھٹھٕ، یِمو کوٚر مخول، یِمو کوٚر استہزاء۔ یعنی یِمو کوٚر غلط روی اختیار۔ کٔمِس سۭتۍ؟ پیغمبر رحمتس سۭتۍ صلی اللہ علیہ وسلم۔ تۄہہِ چھا پَے یِمن کیٛاہ جواب دِوان سون پیغمبر صلی اللہ علیہ وسلم؟ وۄنۍ چھُ ہے تۄہہِ ٹھیٖک چھُ، یہِ تۄہہِ کوٚروٕ تہِ کوٚروٕ، مےٚ چھُنہٕ وۄنۍ اَتھ سۭتۍ کِہیٖنۍ، مگر بہٕ چھُسو اکھ رِکویسٹ کران، بہٕ چھُسو اکھ گُزٲرِش کران، یہِ نا عربہٕ کٮ۪ن مُشرِکن ؤنِو اَسہِ کوٚر أمِس سۭتۍ معاملہٕ، یہِ نا مکہٕ کٮ۪ن مُشرِکن ؤنِو یہِ اوس یِتھ کٔنۍ آمُت یور، کیٛازِ اگر مکہٕ کٮ۪ن مُشرِکن لٔج پتہ، تِمن لاگن مےٚ خلاف بیٛاکھ پلان بناوُن۔ ییٚلہِ مکہٕ منٛز ٲسۍ درٛامٕتۍ نبی کریم صلی اللہ علیہ وسلم، تِمو اوس نہٕ کٲنٛسے ووٚنمُت۔ حالانکہ تِم درٛاے پایدٔلۍ، تِمو دوٚپ، اگر بہٕ سوارِ پٮ۪ٹھ گژھٕ سوار، دوٚپُن، مکٕکۍ مُشرِک ما وَنن، یہِ کوٚت گژھِ؟ لہذا ٲسۍ پایدٔلۍ درٛامٕتۍ ییٚتہِ پٮ۪ٹھ کوٚت؟ طائف کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو سردارو کیٛاہ کوٚر؟ ٹھٹھٕ، مخول، استہزاء، یُتُے یوت نہٕ کینٛہہ۔ تمام طائفٕکۍ لُنٛڈٕ لُٹیر آیہِ جمع کرنہٕ۔ تمام طائفٕکۍ یِم تہِ من چلے، یِم تہِ ٲسۍ، بیوقوٗف لُکھ ٲسۍ، پاگل لُکھ ٲسۍ، تِم آیہِ سٲری جمع کرنہٕ۔ اور اَمہِ پتہٕ آو تِمن وننہٕ، لٲرِو سا ییٚمِس صاحبس پتہٕ پتہٕ، تُلِو سا کنہِ، کٔرِو سا شُرنہِ، کٔرِو سا ہوٗٹِنٛگ، پتہٕ لارے سٲنِس پیغمبرس صلی اللہ علیہ وسلم۔ تۄہہِ چھُ بوٗزمُت واریاہہِ لٹہِ، واریاہہِ لٹہِ، واریاہہِ لٹہِ مُسلمان۔ پایے مُبارکن ییٚلہِ خوٗنہِ مُبارک آسہِ ووٚتھمُت۔ ییٚلہِ یِمن گۄڈن آسہِ خوٗنہِ مُبارک ووٚتھمُت، کرٛیکھ ژٔج نیٖرِتھ نبی رحمتس صلی اللہ علیہ وسلم حظ، اے میانہِ رۄبا، اے میانہِ رۄبا۔ یِمو طائفہٕ کٔرٕے بے قدری جناب محمد رسول اللہ۔ پتہٕ ژٔجِکھ بیٛاکھ کرٛیکھ نیٖرِتھ، اے میانہِ رۄبا، بہٕ کمن کوٚرتھس حوالہٕ؟ رۄبا، ژٕ چھُکھا أتھۍ منٛز رٲضۍ؟ ییٚلہِ ژٕ چھُکھ أتھۍ منٛز رٲضۍ، بہٕ تہِ چھُسے أتھۍ منٛز رٲضۍ، اے میانہِ رۄبا۔ ییٚمۍ اُمتن دِتۍ واریاہ تکلیٖف، ییٚمۍ اُمتن دِتۍ واریاہ تکلیٖف، مگر تکلیٖفُک دۄہ اوس خطرناک دۄہ، طائفُک دۄہ۔ طائفُک دۄہ اوس خطرناک دۄہ۔ یعنی جبریٖل تہِ گوٚو یِنہٕ خٲطرٕ تیار۔ اے نبی صلی اللہ علیہ وسلم، مےٚ چھُے پہاڑن ہُنٛد ملک سۭتۍ، اگرے دِیِو اجازت، کٔرِو دُعا تہٕ یہِ سورُے مۄکلہِ وُنۍ تلُک پٮ۪ٹھے گژھِ۔ فرموس، اے جبریٖل علیہ الصلوۃ والسلام، اگر نہٕ طائف کیو یِمو حٲضرو مون، یی یِمو منٛز اکھ جماعتھا، یِم اعلان کرن، لا الہ الا اللہ محمد رسول اللہ۔ اُمتس کوتاہ چھُ شفیق، رفیق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، عتبہ ہس تہٕ شیبہ سٕنٛدِس باغس منٛز، دچھِ باغس منٛز آیہِ نبی کریم صلی اللہ علیہ وسلم۔ پھکھ کوٚڑُکھ۔ دچھِ کُلِس تلہٕ کنہِ چھِ بِہِتھ اتھ دچھِ باغس منٛز نبی کریم صلی اللہ علیہ وسلم۔ أمِس عتبہ تہٕ شیبہ سُنٛد غلام آو دچھ ہٮ۪تھ۔ کٔمِس نِش؟ نبی رحمتس نِش صلی اللہ علیہ۔ غلامس اوس ناو عداس۔ کیٛاہ اوسُس ناو؟ عداس۔ اکھ گوٚو عباس، أمِس اوس ناو عداس رضی اللہ تعالیٰ۔ غلام آو دَچھ ہٮ۪تھ۔ دوٚپُن، تُہۍ ٲسِو تھٔکمٕتۍ، تۄہہِ آسہِ بۄچھِ لٔجمٕژ، رٔٹِو کھیٚیِو دَچھ۔ مُسلمانو، دَچھَن کیٛاہ چھُ کران نبی کریم صلی اللہ علیہ وسلم؟ تہٕ دستِ مُبارک لوگُکھ، پوٚرُکھ کیٛاہ؟ بسم اللہ۔ کیٛاہ پوٚرُکھ؟ عداس گوٚو حیران۔ دوٚپُن، رویہِ زٔمیٖنَس پٮ۪ٹھ چھُنہٕ مےٚ وُنیُک تام یُتھ کلامٕے بوٗزمُت۔ یہِ کلام چھُنہٕ عام اِنسان سُنٛد کلام کینٛہہ۔ اے محمد صلی اللہ علیہ وسلم، یہِ کُہُنٛد کلام؟ دوٚپُس، یہِ چھُ رۄبہٕ سُنٛد کلام۔ واپس دیُتُس بیٚیہِ جواب نبی رحمتن صلی اللہ علیہ وسلم۔ دوٚپنس، ہے عداس، ژٕ کتہِ روزان؟ ژٕ چھُکھ نا عراق کِس فلان جایہِ روزان؟ دوٚپُن، اہن حظ۔ ژٕ چھُکھ نا سُے صاحب، سۄ جاے چھےٚ نا سۄے جاے، یُکُن مبعوث آو کرنہٕ حضرت یونس علیہ الصلوۃ؟ دوٚپنس، اے محمد صلی اللہ علیہ وسلم، تُہۍ کِتھ کٔنۍ زٲنِوُن؟ دوٚپنس، یونس علیہ الصلوۃ والسلام چھُ میون بوے، سُہ تہِ چھُ نبی، بہٕ تہِ چھُس نبی۔ ییٚلہِ أمۍ یہِ بوٗز نا، دوٚپُن، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ و اشہد ان محمدا عبدہ۔ عداس بنیو امے ساتہٕ مُسلمان۔ آز پرو أسۍ حضرت عداس رضی اللہ تعالیٰ۔ آز آیہِ اتھ باغس منٛز اتٮ۪ن مسجد بناونہٕ، تتھ چھُ ناو مسجد عداس رضی اللہ تعالیٰ۔ سفرِ طائف کیٛاہ چھُ اَسہِ ہیٚچھناوان مُسلمان؟ سفرِ طائفس منٛز کوٗتاہ سبق چھُ چھُپِتھ اے مُسلمان؟ پانہٕ تہِ گوٚژھ اتھ مُتعلق مُطالعہ کرُن۔ اَسہِ چھُ انٹرنیٹ وٕنکیٚن ایویلیبل، اتھ پٮ۪ٹھ گوٚژھ وٕچھُن پتہٕ طائفس کۭژاہ اہمیت ٲس تمہِ وقتہٕ، کۭژاہ اہمیت ٲس۔ ییٚلہِ پتہٕ تمہِ پتہٕ ٲسۍ مایوس گٔژھِتھ وٲتۍ وادی نخلہس منٛز۔ اوترٕ ووٚن مےٚ تۄہہِ مسجدِ جِن، سُہ واقعہ سپدیو پتہٕ امہِ پتہٕ۔ دوٚپمس، اگر نہٕ تِمو طائفہٕ مونُے، جِنو حظ مونُے یا رسول اللہ۔ سُہ مسجدِ جِنُک واقعہ سپدیو امہِ پتہٕ۔ تھٲیِو نظر امہِ پتہٕ کیٛاہ چھُ سپدان۔ مکس منٛز چھِنہٕ اژانٕے نبی کریم صلی اللہ علیہ وسلم، مُشرِک چھِنہٕ مانانٕے، نہ حظ، أسۍ دِمہوے نہٕ اژنہٕ۔ ہے نہ حظ، کانٛہہ چھُنہٕ پناہ دِنہٕ خٲطرٕ تیارٕے نبی رحمتس صلی اللہ علیہ۔ اکھ سردار گوٚو پناہ دِنہٕ خٲطرٕ تیار۔ أمِس ناو اوس مطعم بن عدی۔ کیٛاہ اوسُس ناو؟ مطعم بن عدی۔ یہِ تھٲیزیو ناو یاد، یہِ لگہِ اَسہِ پگاہ ضوٚرتھ۔ کیٛازِ اَسہِ چھُ پگاہ بدر گژھُن، اَسہِ چھُ مدینہ واتُن، اَسہِ چھُ میدانِ بدر مٔنٛزۍ نیرُن۔ تَتٮ۪ن پرٛژھو بہٕ یہِ ناو، یہِ لگہِ اَسہِ تَتٮ۪ن ضوٚرتھ۔ کیٛازِ لگہِ، تُہۍ وٕچھِو تۄہہِ پانَے اِنشاءاللہ۔ أمِس اوس ناو مطعم بن عدی۔ یہِ بنیو نہٕ مُسلمان کینٛہہ، یہِ اوس کٲفرٕے۔ دوٚپُن، بہٕ دِمے پناہ اے محمد صلی اللہ علیہ۔ پنٕنۍ اولاد کٔڑِن، گوٚو مکہٕ کٮ۪ن قریشن، دوٚپنکھ، مےٚ دیُتمو پناہ نبی رحمتس صلی اللہ علیہ، خبردار چھُے نہٕ تٔمِس اتھٕ لٲگِو۔ مطعم بن عدی، مطعم بن عدی۔ یاد۔ انشاءاللہ أسۍ گژھو طائف۔ طائفس منٛز آو پتہٕ سوزنہٕ عظیٖم صحابی حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ تٔمۍ کٔر پتہٕ تتہِ محنت، تتہِ آیہِ مسجد تعمیٖر کرنہٕ، مسجد عبداللہ ابن عباس رضی اللہ تعالیٰ۔ اتہِ تہِ پرو أسۍ نماز انشاءاللہ۔ تتہِ چھُ یِہُنٛد مزار تہِ، یِم چھِ تتے دفن۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، پِتُر بوے جناب محمد رسول اللہ۔ عبداللہ ابن عباس، یہِ گوٚو ترجمان القرآن، ییٚمِس بچپنس منٛزٕے اوس نبی صٲبو فرمومُت، کیٛاہ؟ اللہم یفقہہ فی الدین۔ اے ابن عباس، گژھ رۄب کٔرِنَے دیٖنُک فہم عطا۔ یہِ دیٖنُک فہم گوٚو أمِس یوٗتاہ حٲصِل، یہِ دُعا گوٚو یوٗتاہ قبوٗل۔ قرآنُک گۄڈٕنیُک تفسیٖر آو بناونہٕ کیٛاہ؟ تفسیٖر ابن عباس رضی اللہ تعالیٰ عنہما۔ یہِ چھُ اَسہِ سارنٕے گرن منٛز آسہِ تقریباً موٗجوٗد۔ قرآنُک تفسیٖر کیٛاہ؟ تفسیٖر ابن عباس۔ یہِ بنیو ترجمان القرآن، یہِ دیُتُس دُعا جناب محمد رسول اللہ۔ یہِ عٲلِم چھُ کتہِ؟ یہِ صحابی چھُ کتہِ؟ أتھۍ طائفس منٛز دفن مُسلمان۔ لہذا کٔرِتھ أسۍ کرو رۄبس زار پار، رۄبا، أسۍ گژھو طائف ٹوٗرِسٹ بٔنِتھ نہٕ کینٛہہ، چانہِ رضا خٲطرٕ۔ اَسہِ چھُ وٕچھُن سٲنۍ پیغمبرن کم تکالیٖف چھِ تُلمٕتۍ، کوٚت چھِ تِہنٛدۍ قدمِ مُبارک وٲتمٕتۍ۔ رۄبا، أسۍ چھِ زارٕ پار کران، اَسہِ دِ پننِس نبی سٕنٛدِس قدمِ مُبارکن پٮ۪ٹھ پکنُک توفیٖق۔ رۄبا، یِم تِم احکامات چھِ یتھ، چاہے مکس منٛز چھا، چاہے مدیٖنس منٛز چھا، رۄبا، اَسہِ دِ تِم احکامات نکھٕ والنُک توفیٖق۔ اے سانہِ رۄبا، صرف چٲنۍ رضامندی، اَسہِ چھُنہٕ دُنیاہُک حوصلہٕ ضروٗرت، اَسہِ چھِ چٲنۍ رضامندی ضروٗرت۔ گژھ تہٕ آز یتھ جماعتس رٲضۍ، گژھ تہٕ سٲنِس مٲلِس ماجہِ رٲضۍ، گژھ تہٕ سانٮ۪ن اولادن رٲضۍ۔ اے سانہِ مولا، اے سانہِ رۄبا، اے سانہِ رۄبا، از سٲنۍ نیک حاجات کر تہٕ روا۔ رۄبا کر تہٕ روا۔ رۄبا یِمو أسۍ ذمہٕ دار چھِ دُعاہن ہٕنٛدۍ بنٲومٕتۍ، رۄبا کر تہٕ تِہنٛدِ حق قبوٗل۔ رۄبا تِمن چھِ اولادن ہٕنٛز ضروٗرت، رۄبا کر تکھ عطا۔ رۄبا تِمن چھِ شُرٮ۪ن ہٕنٛز ضروٗرت، رۄبا کر تکھ عطا۔ رۄبا یِمن عطا چھِتھ کٔرمٕتۍ، رۄبا تِم بناوُکھ پرہیزگار۔ رۄبا تِم بناوُکھ نیکوکار۔ رۄبا اَسہِ واتنٲوزِ بار بار یور۔ رۄبا اَسہِ واتنٲوزِ بار بار یور۔ رۄبا کر تہٕ سٲنِس نصیٖبس حجِ بیت اللہ۔ تھاو تہٕ سٲنِس نصیٖبس حجِ بیت اللہ۔ تھاو تہٕ سٲنِس نصیٖبس حجِ بیت اللہ۔ وصلى الله على خير خلقه محمد وعلى آله وصحبه أجمعين.